زینب، وۄنۍ چھُ کورِ وصیت کرٕنۍ۔ کورِ کیٛاہ وصیت کرِ موج؟ ییٚمہِ ساتہٕ حضرت زہراہس نِش آیہِ حضرت زینب سلام اللہ علیہا، حضرت زہرا چھِ أمِس ونان، زینب، زینب، ژےٚ چھُے مےٚ پتہٕ واریاہ وٕچھُن، ژےٚ چھے بٲے سٕنٛز شہادت وٕچھِنۍ، ژےٚ چھے باین ہٕنٛز شہادت وٕچھِنۍ۔ اے زینب، مگر بہٕ یِمے ہر وقتہٕ، بہٕ تھاوے ہر وقتہٕ نظر۔ امہِ پتہٕ چھِ جناب زینبس اکھ وصیت کران، دپان چھِ، زینب، أکِس چھُنہ یہِ صندوق، یہِ کھُلاو، یہِ کھُلاو یہِ صندوق، اتھ صندوقس منٛز چھِ کینٛہہ کفن، تِم کڑ نٮ۪بر۔ ییٚمہِ ساتہٕ کھُلوو کفن، ییٚمہِ ساتہٕ کفن کھُلوو، ییٚمہِ ساتہٕ یہِ صندوق کھُلوو، اتھ منٛز ٲسۍ کینٛہہ کفن۔ دوٚپنس، دٮ۪د، یہِ کفن کٔمِس خٲطرٕ؟ دوٚپنس، یِم کفن چھِ تمہِ دۄہ وٲتمٕتۍ، جبریٖلن چھِ تمے دۄہ پانٛژھ کفن أنۍمٕتۍ، ییٚمہِ دۄہ میون بابہٕ رسول خدا صلی اللہ علیہ وآلہ وسلمن رحلت کٔر۔ تمہِ ساتہٕ آیو جبرائیل پانٛژھ کفن ہٮ۪تھ، اکھ کفن گوٚنٛڈ بابس رسول خدا صلی اللہ علیہ وآلہ وسلم، باقی ژور کفن چھِ أتی۔ یِم ژور کفن ہے چھِ ژےٚ بٲگراوٕنۍ۔ ام المصائبس ونان، ژور کفن چھِ ژےٚ بٲگراوٕنۍ۔ حضرت زینبس چھُ سورُے وٕچھُن، أمِسٕے چھِ کفن بٲگراوٕنۍ۔ دوٚپنس، سٲری کفن چھِ ژےٚ بٲگراوٕنۍ۔ دوٚپنس، کڑ اکہِ اکہِ کفن، بہٕ دپے کُس کفن کٔمِس دِیس، بہٕ دپے کُس کفن کٔمِس دِیس۔ جناب زینبن کوٚڑ اکھ کفن۔ دوٚپنس، زینب، کینٛژھا کالہٕ پتہٕ، کینٛژھا کالہٕ پتہٕ یی ژےٚ بابہٕ امیر المومنین، دپی، دِ حضرت زہرا سٕنٛدِ خٲطرٕ کفن، تٔمِس دِزِ یہِ کفن، یہِ چھُ میون کفن، تٔمِس دِزِ بابس پننِس یہِ کفن۔ امہِ پتہٕ کوٚڑ جناب زینبن دوٚیِم کفن۔ دوٚپنس، زینب، کینٛژھا کالہٕ پتہٕ، کینٛہہ وقت گُزرنہٕ پتہٕ یی ژےٚ نِش حسن مجتبیٰ۔ سُہ دپی، بابس امیر المومنینس خٲطرٕ دِ کفن، تٔمِس دِزِ یہِ امیر المومنین سُنٛد کفن، تٔمِس دِزِ امیر المومنین سُنٛد کفن۔ حضرت زینب سلام اللہ علیہن کوٚڑ ترٛیٚیِم کفن۔ دوٚپنس، پَے چھے، کینٛژھا کالہٕ پتہٕ یی ژےٚ نِش امام حسین۔ سُہ دپی، ولہٕ دِ بٲیِس حسن مجتبیٰ سُنٛد کفن، تمہِ ساتہٕ دِزِ تٔمِس یِہوٚے کفن۔ یہِ چھُ امام حسن مجتبیٰ سُنٛد کفن۔ امہِ پتہٕ چھُ جناب زینب ژوٗرِم کفن کڑان۔ دپان چھُس، زینب، کینٛژھا کالہٕ پتہٕ، ییٚمہِ ساتہٕ ترٛیٚیِم کفن دِتھ، کینٛژھا کالہٕ پتہٕ یی بیٚیہِ ژےٚ امام حسین۔ دپی، زینب، میٲنِس بٲیِس حسن مجتبیٰ ہس خٲطرٕ دِ بیٛاکھ کفن، تِکیازِ تٔمۍ سُنٛد کفن آسہِ تیٖرو کوٚرمُت خوٗنی، تٔمِس چھُنہ دوٚیِم کفن ضروٗرت۔ امام حسن مجتبیٰ چھُ دوٚیِم کفن ضروٗرت۔ امام حسین منگی ژےٚ دوٚیِم کفن، یہِ دوٚیِم کفن تہِ دِیہِ ژٕ امام حسینس، امام حسن سٕنٛدِ خٲطرٕ۔ ژور کفن ٲسۍ ژۄنوٕنی ہُنٛد ووٚننس۔ وۄنۍ چھِ جناب زینب یورے پرژھان، دوٚپنس، دید، میٲنِس بٲیِس حسین سُنٛد کفن کتہِ چھُ؟ میٲنِس بٲیِس حسین سُنٛد کفن کتہِ چھُ؟ دوٚپنس، زینب، تٔمِس آسہِ نہٕ کفن۔ سُہ یی نا کربلاہس منٛز شہیٖد کرنہٕ، سُہ یی بے گورا کفن دفن کرنہٕ۔ سُہ آسہِ کربلا کِس میدانس منٛز ڈولان۔ تٔمِس نَے چھُنہٕ کفن کرُن، تٔمِس چھُنہٕ کفن کرُن۔ حضرت فاطمہ زہران ما آسہِ جناب زینبس سۭتۍ ووٚنمُت، ییٚمہِ ساتہٕ میون حسین آسہِ میدانِ کربلاہس منٛز ڈولان، بہٕ واتہٕ نا کربلا، بہٕ واتہٕ نا تتھ جسمس پٮ۪ٹھ یُس جسم میدانِ کربلاہس منٛز ڈولان آسہِ۔ آ، فاطمہ زہرا وٲژ میدانِ کربلا۔ کر وٲژ میدانِ کربلا؟ امام زمانہ چھُنہ پننِس جدس امام حسین سٕنٛدِس وصیتس منٛز، زیارت ناحیس منٛز ونان، امام چھُ یِتھ پٲٹھۍ پننِس جدس کران زیارت، دپان، تٔمِس میٲنِس جدس، تٔمِس کربلا کِس شہیدس پٮ۪ٹھ ٲسِن سلام، ییٚمہِ ساتن راہوارٕ پٮ۪ٹھ پیوٚو، نہ اوس راہوارس پٮ۪ٹھ، نہ اوس زٔمیٖنس پٮ۪ٹھ، بلکہِ زٔمیٖنس تہٕ آسمانس پٮ۪ٹھ درمیان اوس معلق۔ ییٚمہِ ساتن میون جد امام حسین پیوٚو راہوارٕ پٮ۪ٹھٕ، پتھرِس پٮ۪ٹھ تہِ اوس نہٕ کینٛہہ، گُرِس پٮ۪ٹھ تہِ اوس نہٕ کینٛہہ، گُرِس تہٕ زٔمیٖنس درمیان اوس۔ اتھ چھُ تفسیٖر کران، دپان تفسیٖر چھُ یہِ زِ تِکیازِ امام حسینس ٲسۍ تیٖتیٛاہ تیٖر آمٕتۍ، تیٖتیٛاہ نیزٕ آمٕتۍ، تیٖتیٛاہ کان آمٕتۍ، ییٚمہِ ساتن ذوالجناح پٮ۪ٹھ تشریٖف اوٚنُن، زٔمیٖنس پٮ۪ٹھ اوس نہٕ کینٛہہ، بلکہِ زٔمیٖنس تہٕ آسمانس درمیان اوس معلق۔ مگر میون دل ونان، اتھ آسہِ بیٛاکھ وجہ تہِ، اتھ آسہِ بیٛاکھ اکھ وجہ، یہِ تہِ چھُ ٹھیٖک، مگر بیٛاکھ وجہ تہِ آسہِ۔ میون دل کیٛاہ ونان؟ میون دل ونان، ییٚمہِ ساتہٕ امام حسین آسہِ نا گُرِ پٮ۪ٹھ پیوٚمُت، یہِ موج آسہِ نا وٲژمٕژ کربلا، أمۍ آسہِ نا پننٮ۪ن اتھن منٛز روٚٹمُت، اے حسین، بہٕ رٹتھ پننہِ کۄچھِ منٛز، اے حسین، بہٕ رٹتھ پننٮ۪و اتھن منٛز، یِموٕے اتھو چھُکھ نا پولمُت، اے حسین۔ اے جوانو، اے دین جوانو، حضرت زہرا چھِ امام حسینس آمٕژ ودنہِ۔ یہِ چھُ پننہِ پننہِ جایہِ بِہِتھ۔ یہِ چھُ ننہِ پننہِ جایہِ بِہِتھ لٲگِتھ۔ مےٚ چھُ لۄکچار یاد پیوٚمُت۔ کورِ ماجہِ وَدیٛامُت۔ أکِس پٮ۪ٹھ بیٚہمو پتھر۔ لیلہٕ کرو۔ بادشاہ باے کران لیلہٕ۔ مےٚ چھُ ناو ہول گوٚمُت۔ غمخوار وَد یا حسین۔ اگر سٲری تھکنے ژےٚ لیلہٕ کرن، اگر سٲری بیہن پتھر ژےٚ ودنس، مگر موج کتہِ چھِ پتھر بیہوان؟ موج کتہِ چھِ تھکان گوٚبرس؟ دپان یپٲرۍ گژھکھ توٗرۍ یِمے موج۔ بکار۔ کِنہٕ کُلہِ پٮ۪ٹھ گُلہٕ مےٚ۔ چھَس دپان یِم دٮ۪دِ ہٕنٛدۍ، یہِ چھِنا بادشاہ باے؟ وۄنۍ ما چھُس أکسٕے وَدُن؟ نہ، وۄنۍ ما چھُس أکسٕے وَدُن؟ وۄنۍ چھُس نا سارنٕے چھَس نا نظر دِنۍ۔ یہِ چھَنا موج سارنٕے وَدان؟ میون جان قربان اتھ فرمان۔ میون گبر فدا اتھ وننس۔ یہِ مولوی صٲبن ووٚن۔ یِم دٮ۪دِ ہٕنٛدۍ فریاد بوٗز جناب۔ ژےٚ خبر اوسما دُنیہُک مالو نالو کوٗفیے۔ ییٚلہِ لٔگی زینب اَتھ یور یِنَس، لٔگی کوٗر اَتھ کربلا یِنَس۔ ییٚلہِ گۄڈٕ زہر دیُتُن بوے صاحبس، امام حسنس گۄڈٕ زہر دیُتُکھ۔ یتھ بیٹس گٔے کہنہِ مرن یتھ۔ أمۍ سٕنٛدِ مرنہٕ گٔیی بے کس۔ بے کس گٔیی۔ آے دنیا۔ أنِکھ کربلا، کٔرِکھ دربلا أنِکھ۔ آب رَٹنے گۄڈٕ اَسہِ بے کسن۔ مےٚ چھُ نیرُن شام۔ مےٚ چھُ وۄنۍ ٲخرِیت شام گژھُن۔ وقت آسہِ ژےٚ ییٚتہِ واریاہ۔ آز چھے آمٕژ کوٗر وٕچھنَس فرصت۔ یۄس علی اصغر گۄڈٕ۔ جوانو، یِم نرِ کٔڑِو نٮ۪بر۔ کٔڑِو سٲری نرِ نٮ۪بر۔ أسۍ تُہُنٛد وطن، مرنہٕ وِزِ روزس أسۍ۔ یُس ہا مَرِ، یہِ چھا بیٚیہِ یِوان؟ پَتہٕ ما کیٛاہ بیٚیہِ؟ جوانو، یُس ہا نیرِ، سُہ چھا بیٚیہِ وَدان؟ کیٛاہ ناد دیُت جناب زینبن بیٚنہِ؟ یہِ چھُنا امام حسینس وٕچھنہِ آمٕژ؟ مگر زینب کیٛاہ چھَس وَنان؟ اکھ کوٗر لَگہِ بیٚنہِ وۄنۍ بہٕ۔ مگر یس یس حاجت چھُ، تٔمِس چھُ قسم خدا چھُ ژھٕنان یہِ ژَٹنہٕ۔ یس یس حاجت آسہِ، یہِ تاج حضرت زہرا ؤنۍ تہِ۔ خدا چھُوا حاجت دور؟